اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھِ 4 اگست 2020۔ سبجیکٹ سون چھُ وٕنکیٚنَس کٲشُر، کلاس چھُ ژوٗرِم، ٹاپک چھُ دِل رَچھُن۔ گوٚبرو، اَتھ یِم سوال اَسہِ لیکھمٕتۍ، کینٛہہ سوال چھِ اَسہِ لیکھنٲے خٲلی جاے۔ چھِ وَنان خٲلی جاے بٔرِو سُے، خٲلی جاے بٔرِو سُے۔ اوترٕ سوال لیکھمٕتۍ۔ گۄڈنیُک خٲلی جاے چھِ وَنان، حضرت محمد صلی اللہ علیہ وسلم ٲسۍ ڈیش ڈیش باب صٲب۔ وَنان حضرت محمد مصطفیٰ کَس سٕنٛدۍ باب صٲب ٲسۍ؟ حضرت فاطمس۔ گوٚو حضرت فاطمہ سٕنٛدۍ۔ کَس سٕنٛدۍ ٲسۍ؟ حضرت دوٚیِم خٲلی جاے، حضرت علی ٲسۍ ڈیش ڈیش صٲبٕنۍ بابہٕ صٲب۔ یُس حضرت علی کرم اللہ تعالیٰ وجہہ، تِم کٔمۍ سٕنٛدۍ بابہٕ صٲب ٲسۍ؟ حضرت، شاباش، کَس سٕنٛدۍ ٲسۍ؟ حضرت امام حسن تہٕ حضرت امام حسن تہٕ حسین صٲبٕنۍ، حسین صٲبٕنۍ بابہٕ صٲب۔ ترٛیٚیِم خٲلی جاے، حضرت علی ٲسۍ ڈیش ڈیش صٲبَس پِتٕر بٲے۔ حضرت علی ٲسۍ ڈیش ڈیش صٲبَس پِتٕر بٲے۔ کَس سٕنٛدۍ پِتٕر بٲے؟ حضرت محمد صلی اللہ علیہ وسلم سٕنٛدۍ۔ حضرت محمد صلی اللہ علیہ وسلم صٲبَس پِتٕر بٲے۔ یہِ اوس أمِس پیٚتٕر بوے تہِ اوسُس تہٕ زامتُر تہِ اوسُس۔ حضرت علی کرم اللہ تعالیٰ وجہہ ٲسۍ ڈیش ڈیش ژوٗرِم، ڈیش ڈیش، ڈیش ڈیش ژوٗرِم خلیفہٕ۔ گوٚو حضرت علی ٲسۍ مُسلمانن ہٕنٛدۍ، مُسلمانن ہٕنٛدۍ۔ اَتہِ چھِ لیکھِتھ حضرت علی ٲسۍ ڈیش ڈیش ژوٗرِم خلیفہٕ۔ گوٚو حضرت علی ٲسۍ مُسلمانن ہٕنٛدۍ ژوٗرِم خلیفہٕ۔ کٕہٕنٛدۍ خلیفہٕ؟ ژوٗرِم۔ پَتہٕ چھِ بنان بیٛاکھ سوال، صحیح جوابَس دِیِو ٹِک۔ یُس یہِ بُزرگن گژھِ نہٕ دِل رَچھُن، یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھِ غلط، اَتھ دِمو کرٛاس۔ یِتھَے پٲٹھۍ، بُزرگن گژھِ دِل رَچھُن، اَتھ گوٚو ٹِک۔ ترٛیٚیِم، بُزرگن گژھِ نہٕ احترام کرُن۔ اگر صحیح چھُ، ترٛٲوِس ٹِک، اگر غلط چھُ، تیٚلہِ کیٛاہ ترٛاووس؟ کرٛاس، یہِ چھُ غلط۔ ژوٗرِم، بُزرگن گژھِ احترام کرُن، یہِ چھُ صحیح، اَتھ ترٛاوو ٹِک۔ کیٛاہ ترٛاوو؟ تَوَے گوٚبرو سمجھ؟ کِتاب کٔڑِو نٮ۪بر، سٲری کڑان پنٕنۍ کِتاب نٮ۪بر تہٕ أتی لیکھان یِم سوال۔ آز مۄکلو اَسہِ اِنشاءاللہ یہِ، صُبحَس پَرو لٲیہِ پاچھر سبق۔ باقٕے۔